ولایت علی ابن ابی طالب علیہ السلام من الفائزین المؤمنین۔ اما بعد، فقد قال الله تبارک و تعالی فی فرقان المجید وهو اصدق الصادقین وقوله الحق۔ بسم الله الرحمن الرحیم۔ یا ایها الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ صلوات پٔرِو۔ محمد وعجل فرجهم۔ پروردگار عالمینس کُن چھُ شکر بجاہنان، خداین دیُت توفیق یتھ ماہ مبارک رمضان کِس گۄڈنِکِس جمعہس پٮ۪ٹھ تۄہہِ بزرگوارن تہٕ عزیزن ہٕنٛدِس خدمتس منٛز کینٛہہ کلمات عرض کرنُک۔ انشاءاللہ پننہِ باپتھ آسنم نصایح، تُہنٛدِ باپتھ آسن تذکرات۔ امہِ باپتھ تہِ چھُ شکر بجاہنان، خداین دیُت زندگی ہٕنٛدۍ یِم لحظات بیٚیہِ اکہِ لٹہِ فرصت، یتھ خداوند کریم سٕنٛدِس دستارخانس پٮ۪ٹھ بیہنُک تہٕ امہِ دستارخانہٕ پتہٕ پزِ اسہِ استفادٕ کرُن۔ ییٚمِس یوٗت تگہِ یتھ دستارخانس پٮ۪ٹھ استفادٕ کرُن، تیوٗت روزِ استفادٕ کران۔ کیازِ قرآن مجید چھُ دۄیہِ قٕسمہِ مخلوقاتن، حضرت انسانن، آلو کران۔ اکہِ ساتہٕ چھُ عمومی آلو کران لُکن، تمہِ ساتہٕ چھُ ونان، یا ایھا الناس، اے لُکو۔ تمہِ ساتہٕ چھِ تمام یُس تہِ حضرت انسان، یس أسۍ عرفس منٛز ونو، تٔمِس چھُ تمہِ ساتہٕ خطاب گژھان۔ پتہٕ انسٲنی کمالات چھِ سا نہ چھِ سا، مگر ظٲہِر چھُ ونان، یہِ حض چھُ انسان، أکہِ حض دۄن زنٛگن پٮ۪ٹھ حض پکان، أکہِ حض کھٮ۪وان، چٮ۪وان، کتھٕ کران۔ اللہ، پتہٕ گوٚو بعدِ انسٲنی، سُہ چھُ بدل اکھ۔ مگر ظٲہِر عرف چھِس ونان، یہِ حض چھُ انسان۔ مگر کُنہِ ساتہٕ چھُ خداوند کریم یژھان یِمنٕے انسانن آلو کرُن، مگر درجہٕ چھُ تھوٚد پہمتھ۔ فرماوان، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو زن ایمان چھُ اوٚنمُت۔ گوٚو دٲیرٕ گوٚو سٮ۪ٹھاہ تنگ، دٲیرٕ چھُنہٕ وۄنۍ عمومی کینٛہہ، وۄنۍ چھُ دٲیرٕ خصوٗصی۔ سُے ندا چھُ تۄہہِ، یُس زن تۄہہِ ایمان چھُ اوٚنمُت خدایس پٮ۪ٹھ، خداوند کریم چھُ تۄہہِ لُکن سۭتۍ یژھان کتھ باتھ کرٕنۍ۔ خداوند کریم چھُ دپان، مےٚ ہا کوٚروٕ تۄہہِ دعوت۔ یا ایھا الذین آمنوا، اے ایمان انن والیو، اگر تۄہہِ میٲنِس وحدانیتس پٮ۪ٹھ چھُو ایمان اوٚنمُت، میانٮ۪ن رسول صلی اللہ علیہ وآلہ وسلمن پٮ۪ٹھ چھُو ایمان اوٚنمُت، تۄہہِ قیامتس پٮ۪ٹھ چھُو ایمان اوٚنمُت، آسمٲنی کتابن پٮ۪ٹھ چھُو ایمان اوٚنمُت، 124,000 پیغمبرن پٮ۪ٹھ چھُو ایمان اوٚنمُت، تۄہہِ سۭتۍ چھُس بہٕ یژھان، تۄہہِ چھُسو ونان، تۄہہِ دِمو بہٕ دعوت، بہتریٖن دعوت ہنا دِمو، یتھ منٛز بہٕ تُہنٛز فقیٖری دوٗر کرٕ۔ کیازِ أسۍ سٲری چھِ فقیٖر مطلق، غنی مطلق چھُ اتھ مقابلہٕ، فقیٖرس مقابلہٕ چھُ غنی مطلق، دولت وول پرٛٮ۪تھ لحاظ۔ ان اللہ علی کل شیء قدیر، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھس قدرت۔ مگر أسۍ چھِ، یا ایھا الناس انتم الفقراء الی اللہ، اے لُکو، تُہۍ چھِو سٲری در محضر پروردگار عالمین فقیٖر مطلق۔ شاہ کھالنس والنس چھُو نہٕ مٲلِک، نہ چھُو زینس مٲلِک، نہ چھُو مرنس مٲلِک، نہ چھُو تھوٚد وۄتھنس مٲلِک، نہ چھُو بیہنس مٲلِک۔ یوٚتام نہٕ خداوند کریم اجازت دِیو، توٚتام ہیٚکِو نہٕ تُہۍ کانٛہہ حرکت کٔرِتھ، توٚتام ہیٚکِو نہٕ تُہۍ کانٛہہ کلام کٔرِتھ، توٚتام ہیٚکِو نہٕ تُہۍ کانٛہہ شاہ کھٲلِتھ یا وٲلِتھ۔ اگر خداے سُنٛد اذن گژھِ، أتی کرِ سیٚدِس پتہٕ شاہ رگ بند مۄکلہِ۔ تُہۍ دٔپِو، یہِ کیٛاہ حض وَنان؟ یے گوٚو بِہِتھ آسان، مےٚ تام چھُ یی۔ گوٚو، یہِ چھُ خداوند کریم سٕنٛز رحمت تہٕ بُزرگی اَسہِ پٮ۪ٹھ چھُ یہِ رحمت وارٕ وارٕ نٲزِل کران۔ اَمے رحمت کہِ برکت چھِ أسۍ پکان، کھٮ۪وان، چٮ۪وان، ٹٕکان، دوان، کار کران۔ یہِ چھُ سورُے رحمتِ پروردگار عالمین اَسہِ پٮ۪ٹھ۔ اگر أکِس لحظس خداوند کریم یہِ رحمت پنٕنۍ ژھٮ۪نہٕ کرِ، اتھے یِمو نہٕ کوٚت واتو۔ ییٚتہِ ٹٲٹھِس پیغمبرس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس ہیوٗ پیغمبر، یُس زن تمامن مخلوقاتو منٛز چھُ افضل ترین مخلوقات، ییٚمہِ سٕنٛدِ برکت یہِ سٲرٕے کٲینات آیہِ پٲدٕ کرنہٕ۔ تٔمۍ سٕنٛدِ برکت سُہ تہِ پننٮ۪ن دُعاہن منٛز ونان، خدایا، ییٚلہِ مےٚ أکِس لحظس، یعنی لحظ ونو، أچھ پٮ۪ٹھ چھُنہ أچھ ٹور پٮ۪وان، امہِ کھۄتہٕ تہِ گوٚو لحظ۔ اتھ أکِس لحظس تہِ ترٛٲوزِ نہٕ مےٚ پانس پٮ۪ٹھ کینٛہہ، یہِ نہٕ مےٚ أکِس لحظس پننہِ رحمت نِش دوٗر کرکھ۔ کیازِ؟ یا رسول اللہ، تمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، أکِس لحظس تُج خداین حضرت یونسس پنٕنۍ رحمت تھوٚد۔ تُہۍ وٕچھِو کوٚتتھ ووت، گاڈِ ہٕنٛدِس شِکمس منٛز آو أکِس لحظس۔ تُہۍ کٔرِو انداز، پیغمبر اکرم صلی اللہ علیہ وسلم أتھۍ کُن اشارٕ کران، دپان، خدایا، یِنہٕ مےٚ أکِس لحظس پانس پٮ۪ٹھ واگُزار کران۔ گوٚو، أسۍ چھِ لحظہٕ پتہٕ لحظہٕ پننِس پروردگار عالمینس کُن محتاج۔ ہم چھِ رحمتس کُن محتاج، ہم چھِ برکتس کُن محتاج، ہم چھِ مغفرتس کُن محتاج۔ توے چھُ قرآن مجید ونان، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو زن ایمان چھُ اوٚنمُت، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ چھِ آمژٕ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛہہ اُمتی ٲسۍ، پیغمبرن پٮ۪ٹھ اوسُکھ ایمان اوٚنمُت، مےٚ خدایس پٮ۪ٹھ اوسُکھ ایمان اوٚنمُت، تِمن تہِ آسہٕ مےٚ یِتھے پٲٹھۍ روزٕ فرض کرِمژٕ۔ کیازِ حض؟ لعلکم تتقون، شاید ممکن چھُ تُہۍ ہیٚکِو امہِ سۭتۍ پرہیزگار بٔنِتھ۔ گوٚو، اکھ سبب چھُ روزٕ، یِم زن اسہِ پٮ۪ٹھ چھِ وٲجِب آمژٕ کرنہٕ، یہِ چھُ کمہِ باپتھ؟ یعنی أسۍ بنو صاحبِ تقویٰ، أسۍ بنو صاحبِ پرہیزگار۔ تقویٰ کیٛاہ گوٚو؟ تقویٰ گوٚو یہِ کینٛژھا خداین ووٚن، دوٚپُن، یہِ کٔرِو، تتھ پٮ۪ٹھ چھِ عمل کرٕنۍ، سُہ چھُ بجا انُن۔ ییٚمہِ چیٖز نِش دوٚپُن، یہِ نہ کٔرۍزِ نہٕ، تمہِ چیٖز نِش چھُ پنُن پان پتھ رٹُن، أتھۍ چھِ ونان تقویٰ۔ تقویٰ گوٚو یِہوٚے۔ تقویٰ چھُنہٕ نتہٕ کوہ لایُن بیٚیِس کوس، نہ۔ تقویٰ یعنی خداے سٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ عمل کرٕنۍ۔ ییٚمہِ چیٖز تٔمۍ دوٚپ یہِ کر، تہِ چھُ کرُن، یتھ دوٚپُن یہِ نہ کٔرۍزِ نہٕ، تمہِ نِش چھُ پنُن پان پتھ رٹُن۔ أتھۍ چھِ ونان تقویٰ۔ گوٚو یہِ روزٕ، ماہِ مبارکہِ روزٕ چھُ اکھ سبب۔ اگر ژٕ خداے سٕنٛدِس اتھ امرس پٮ۪ٹھ عمل کرکھ، ہاں، ژٕ ہسا بنکھ صاحب، شاید ژٕ بنکھ صاحبِ تقویٰ۔ ژٕ ہٮ۪ککھ خداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کٔرِتھ، امہِ کہِ ذٔریعہٕ ہٮ۪ککھ ژٕ خداے سٕنٛز رحمت تہِ پتہٕ حٲصِل کٔرِتھ، مغفرت تہِ حٲصِل کٔرِتھ تہٕ برکت تہِ حٲصِل کٔرِتھ۔ گوٚو، اکھ فٲیدٕ چھُ، یِم فاقہٕ دِنُک سبب چھُ، أسۍ گژھان چھِ خداے سٕنٛز رحمتس نزدیٖک، برکتس نزدیٖک تہٕ مغفرتس نزدیٖک۔ کیازِ؟ امہِ سۭتۍ چھُ بوٚڑ بارٕ انسان گۄناہو نِش پتھ روزان۔ کیازِ؟ یِم تہِ گۄناہ چھِ، تِم چھِ شہوتس سۭتۍ واٹس۔ شہوت کیٛاہ گٔے؟ یعنی دِل یژھان چھُ، بہٕ چھُس یژھان مےٚ گٔژھ پھلٲنۍ بِلڈِنٛگ، بہٕ چھُس یژھان مےٚ گٔژھ پھلٲنۍ زِٹھِل، بہٕ چھُس یژھان پھلٲنۍ لیٖڈری گٔژھم۔ پتہٕ گٔژھِن تہراج سٲرسٕے، مےٚ چھُنہٕ پرواے کینٛہہ، مگر مےٚ گژھِ پنُن پان، ہاں، مُراد حٲصِل گژھُن۔ سُہ گۄناہ چھا کِنہٕ صحیح چھُ؟ اگر انسان یہِ روزٕ چھُ تھاوان، اتھ نفسِ امارس چھُ یہِ کنٹرول کران۔ نتہٕ وٕچھِو تُہۍ دُنیاہس منٛز کۭتیاہ چھِ بۄچھِ ۂتۍ آسان۔ اکھ سبب چھُ یِمن روزن ہُنٛد، تاکہِ یِم بٔڑۍ موہنی تہِ ہٮ۪کن یہِ بۄچھِ پانس منٛز حٮ۪س کٔرِتھ، یہِ تشنگی حٮ۪س کٔرِتھ، تاکہِ یِم آسن نہٕ کٲنٛسہِ آب رٹان۔ یِم بُزرگ آسن پنُن مال تِمن فقیٖرن، تِمن مسکیٖنن پٮ۪ٹھ خرٕچ کران، یِم زن امہِ بۄچھِ سۭتۍ چھِ آسان زٔمیٖن دوٗز گٔمٕتۍ، زٔمیٖنہِ آسان چھکھ یٔڈ دِژمٕژ۔ تاکہِ اکھ سبب چھُ، اہلِ بیت علیہ السلام فرمان، اکھ سبب چھُ روزن ہُنٛد یِہوٚے، تاکہِ یِمن خداین مال منال چھُ دیُتمُت، تِم تہِ آسن یہِ حٮ۪س کران أمِس فقیٖر سٕنٛز یہِ فاقگی، أمۍ سٕنٛز یہِ تشنگی، تاکہِ تٔمِس آسن امہِ مالہٕ سۭتۍ مدد تہٕ یٲری کران۔ کیازِ تمام مالدار چھِ خداے سٕنٛدۍ نُمایندٕ۔ یِنہٕ تُہۍ دٔپِو، یِم چھِ ہٕٹہٕ مٕٹہٕ، یہِ چھُ مےٚ پنُن مال، نہ۔ خداین چھےٚ ژےٚ منٛز یہِ ظرف تھوٚومُت، ژےٚ کوٚرنَے امتحان۔ بہٕ وٕچھِ، یہِ ہیٚکیٛاہ امہِ مالہٕ منٛز کوتاہ روزِ میانہِ وتہِ منٛز بٲگراوان، کوتاہ روزِ فقیٖرن دِوان۔ کیازِ أسۍ سٲری چھِ خدا صٲبُن عیال۔ خدا صٲب چھُ یژھان بہٕ وٕچھِ میٲنِس عیالس کُس روزِ اتھٕ روٚٹ کران۔ بہٕ بناوکھ کینٛہہ نفر کٲیناتس منٛز پننہِ طرفہٕ وکیٖل۔ ہاں، بہٕ چھُس خالقِ اکبر، بہٕ چھُس رازق، تِمن دِمہٕ بہٕ یہِ رزقُک واریاہ وسٲیِل دِمہٕ بہٕ تِم۔ پتہٕ وٕچھٕ بہٕ میانٮ۪ن یِمن بندن، میانٮ۪ن مخلوقاتن کِتھ پٲٹھۍ آسن تِم وِزِ وِزِ مدد تہٕ یٲری کران۔ توے چھُ اکھ سبب ماہِ مبارک رمضان چٮ۪ن روزن ہُنٛد، یعنی یِم صبح پٮ۪ٹھٕ، یعنی آذانہِ پٮ۪ٹھ تا آذانہِ مغربس تام نہ تریش چیٚنۍ، نہ چاے چیٚنۍ، نہ ژوٚٹ کھیٚنۍ، نہ کینٛہہ کھیوٚن، تمام، تاکہِ یہِ ہیٚکہِ حٮ۪س کٔرِتھ یہِ تشنگی کۭژاہ چھےٚ لگان، یہِ بۄچھِ کۭژاہ چھےٚ لگان، تاکہِ یہِ بنہِ اکھ سبب، یہِ آسہِ پتہٕ میانٮ۪ن یِمن یتیٖمن، میانٮ۪ن فقیٖرن آسہِ یہِ مدد تہٕ یٲری کران۔ دوٚیِم سبب چھُ، یِہوٚے سوال آو کرنہٕ اہلِ بیت علیہ السلامس، امام رضا علیہ السلامس نِش چھےٚ یہِ روایت۔ عرض کوٚرہس، علت الصوم، اسہِ ؤنۍتو حض، روزٕ کیازِ آیہِ فرض کرنہٕ؟ فرمووُن، لعرفان المس الجوع والعطش، تاکہِ پرٛٮ۪تھ اکھا کرِ حٮ۪س، سمجھ بۄچھِ کیٛاہ گٔیہِ، تشنگی کیٛاہ گٔیہِ۔ ییٚلہِ یِم چیٖز أمِس سمجھ یِن، یہِ آسہِ پتہٕ بۄچھِ ہتٮ۪ن تہٕ تریشہِ ہتٮ۪ن اتھٕ روٚٹ کران، وِزِ وِزِ آسٮ۪کھ اتھٕ روٚٹ کران۔ امام حسن عسکری علیہ السلامس تہِ آو یِہوٚے سوال کرنہٕ، مولا، اسہِ ؤنۍتو، یِم روزٕ کیازِ آیہِ فرض کرنہٕ؟ لما فرض اللہ عز وجل الصیام؟ خداین کیازِ حض کرِ مخلوقاتن پٮ۪ٹھ، پننٮ۪ن بندن پٮ۪ٹھ روزٕ فرض؟ فرمووُن، لیعبد الغنی مس الجوع فیمن علی الفقیر۔ فرمووُن، یِم زن بٔڑۍ لوٗکھ چھِ آسان، تاکہِ أسۍ وٕچھو یِم کۭژاہ روزن خداے سٕنٛز اطاعت کران، کۭژاہ روزن خداے سٕنٛز بندگی کران، کوتاہ روزن خداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کران۔ کیازِ ییٚلہِ أمِس بٔڑِس مۄہنِس چھےٚ یہِ بۄچھِ ستاوان، أمِس چھُ پتہٕ حٮ۪س احساس گژھان، ہے، یُس ہا یہِ 1 رۄپیہِ باپتھ لاچار اوس، 1 ژۄچہِ ؤرِ باپتھ لاچار اوس، اکھ مسکیٖن فقیٖر، ہے، أمِس کۭتیاہ آسہِ؟ مےٚ لٔگۍ أکِس دۄہس بۄچھِ، مگر عجیٖب حالت گٔیم، أچھو منٛز درٛام گاش، مگر أمۍ سُنٛد حال کیٛاہ آسہِ؟ أمِس آسہِ پتہٕ یہِ احساس گژھان، یہِ آسہِ پتہٕ پننہِ دولت منٛز کینٛہہ حصہ أمِس پٮ۪ٹھ خرٕچ کران۔ اکھ علت چھِ امام حسن عسکری علیہ الصلوۃ والسلام فرماوان۔ ترٛیٚیِم علت چھےٚ کٔرمٕژ، یِم تہِ وٕنکیٚنس دُنیاہس منٛز ظُلم چھِ گژھان، ستم چھِ گژھان، فسادات چھِ گژھان، یِم سٲری فسادات چھِ گژھان دُنیاہس منٛز امہِ باپتھ، کیازِ یِم سٲری چھِ نفسِ امارس سۭتۍ وابستہٕ۔ تُہۍ وٕچھان چھِو کٲیناتس منٛز وٕنکیٚنس تمامن بٔڑۍ مُلک یِم زن چھِ پنُن دباو، پنُن مۄہر چھِ یژھان یِم کٲیناتس پٮ۪ٹھ پٲدٕ کرٕنۍ۔ پتہٕ ظُلم گٔژھتن، لوٗٹھ گٔژھتن، خسارٕ گٔژھتن، نار دیتن، کیٛاہ کٔرتن، یِمن چھُنہٕ یہِ پرواے۔ دپان اسہِ گژھن مانٕنۍ، دپان یو فلٲنۍ ہا، ہے حٲکِم فلٲنۍ ہا، یِتھ پٲٹھۍ۔ یہِ چھُ یِم تہِ ظُلما گژھان چھِ وٕنکیٚنس، فساد چھِ گژھان، ژوٗرٕ چھِ گژھان، ٹھگلہٕ چھِ گژھان، یہِ چھُ صرف انسانس نفسِ امارے یوتن ہیوٚل کڑان اتھ کُن۔ نتہٕ چھِ وٕچھِو تُہۍ وٕنکیٚنس کۭتیاہ قید خانہٕ چھِ، کۭتیاہ یہِ ہسا یِم، کیٛاہ اتھ چھِ ونان، قٲد خانن منٛز کۭتیاہ لوٗکھ چھِ بنٛد کٔرۍ کٔرۍ۔ مگر کوتاہ چھُ پُلیٖس، کوتاہ چھُ پنٕنۍ کِنۍ ملٹری کران دٔچھِنۍ کھووٕرۍ، یِم جرٲیِم گٔژھۍ نہٕ گژھٕنۍ۔ مگر تمہِ پتہٕ تہِ چھِ ظُلمہٕ ستم۔ ییٖژ رٲچھ کٔرِتھ، ییٖژ چھِ حکوٗمت آسان دۄہس راتس رنہٕ کران، یتھ دُکانس نہ گژھِ نہٕ ژوٗر گژھٕنۍ، فلٲنۍ جایہِ نہ گوٚژھ نہٕ لوٗٹھ گژھُن، فلٲنۍ جایہِ نہ، مگر تمہِ پتہٕ تہِ چھُ گژھان۔ خداوندِ کریٖمن چھِ یِم روزٕ امے باپتھ تھایمژ، کیازِ یہِ چھُ نفسِ امار، یِم چھِ نیٚبٕرۍ کِنٮ۪تھ روزان رٲچھ پُلسہٕ وٲلۍ، ملٹری چھِ روزان نیٚبٕرۍ کِنۍ، ہاں، پاسبان چھِ روزان نیٚبٕرۍ کِنۍ رٲچھ، مگر أنٛدرِمِس چیٖزس ما ہٮ۪کن کٔرِتھ کینٛہہ، أنٛدرے چھُنہ دود چھُ أنٛدرے۔ مگر اتھ دٲدِس چھُ علاج یِمے روزٕ۔ ییٚمہِ ساتہٕ یہِ روزٕ چھُ تھاوان، یہِ چھُ اتھ نفسِ امارس کنٹرول کران۔ تمے باپتھ چھِ خداوندِ کریٖمن یِم روزٕ تھایمژ۔ اگر أمۍ سُنٛد نفسِ امار کنٹرولس منٛز گوٚو، یہِ چھُنہٕ پتہٕ ژوٗر کران، یہِ چھُنہٕ پتہٕ ٹھگِل کران، یہِ چھُنہٕ پتہٕ لُکن ظُلمہٕ ستم کران۔ کیازِ ییٚمہِ ساتہٕ أمِس اتھ نفسِ امارس کنٹرول، بہتریٖن شہوتس نابوٗد کرن وول، شہوتس لاکم دِنہٕ وول چھُ روزٕ، یِم زن تمامو، یہِ ہسا عبادتو منٛز چھِ افضل تریٖن عبادت، یِم زن ماہِ مبارکہِ روزٕ چھُ۔ یِہوٚے چھُ بنان سدِ باب۔ اگر انسانس أنٛدروٗن گوٚو ٹھیٖک تہٕ ٹھاک، نیٚبٕرۍ کِنۍ یِم جرٲیِم گژھن کم، یِم ظُلم ستم گژھن کم، یِم فسادات گژھن کم۔ مگر اگر اسہِ تگن، توے ووٚن خداوند کریٖمن، لعلکم تتقون۔ اگر حض ژےٚ پٔزۍ پٲٹھۍ یِمن روزن پٮ۪ٹھ روزٕ فکرِ ترے، یِمن روزن ہُنٛد معنی تہٕ فلسفہٕ فکرِ توٚرے، زٲنۍ زِ یِم زن فسادات دُنیاہس منٛز گژھن، ژٕ نہ کرکھ نہٕ تِم فسادات پتہٕ کینٛہہ۔ کیازِ ژےٚ چھُے نفسِ امارس کنٹرول کوٚرمُت یِمو میانیو احکامو سۭتۍ، تتھ پٮ۪ٹھ چھے عمل کٔرمٕژ۔ انشاءاللہ یِم دُنیاہس منٛز پتہٕ فسادات گژھن، تِم گژھن سٮ۪ٹھاہ کم، تِم یِن نہٕ نظرِ۔ ژوٗرِم یُس زن فلسفہٕ چھُ، امہِ سۭتۍ چھُ ہاوان یہِ نظم، أکِس انسان سُنٛد نظم، یہِ نظم کِتھ پٲٹھۍ چھُ گژھان۔ کیازِ پرٛٮ۪تھ عبادتہٕ باپتھ چھُ خاص اکھ وقت۔ مثلاً نمازِ صبح باپتھ چھُ 1-1.5 گٲنٛٹہٕ تقریباً، صبح پھۄلنہٕ پٮ۪ٹھ تا آفتاب کھسنس تام ژٕ ہٮ۪ککھ نمازِ زٕ رکٲژ پٔرِتھ۔ نمازِ پیشنہٕ باپتھ چھِ 2-4 گٲنٛٹہٕ، یعنی زوال پٮ۪ٹھ تا آفتاب لوسنس تام، اوٚتانیتھ چھُ اتھ تہِ آمُت وقت مقرر کرنہٕ، 2-4 گٲنٛٹہٕ چھِ۔ امہِ پتہٕ وٕچھو نمازِ شامس تہِ 2-4-5 گٲنٛٹہٕ تا 12 بجن تام چھِ نماز ادا، خواہ شام پرِ یا خۄفتن پرِ، 12 بجن تام چھِ ادا آسان۔ 12 بجہِ پتہٕ اگر کٲنٛسہِ ژیر گوٚو، یہِ اوس دِلہِ، یہِ اوس جوٚمہِ، یہِ آو اورٕ، أمِس چھِ نمازِ شام خۄفتن پرٕنۍ، أمِس چھا قضا پرٕنۍ؟ قضا چھَنہٕ نیت کرٕنۍ أمِس، نہ چھےٚ قضہٕچی نیت کرٕنۍ، نہ ادہٕچی۔ نمازِ شام پر قرب، اللہ اکبر۔ ہاں، یہِ ہیٚکہِ نمازِ صبحٕچہِ آذانہِ برونٛہہ برونٛہہ تہِ نمازِ شام خۄفتن پٔرِتھ۔ مگر وٕنہِ چھُ آسان، اگر امامس 2 منٹ گٔژھۍ، ہے، نماز حض گٔے قضا۔ ہے، یہِ نہ چھَنہٕ قضا گژھان۔ ہتا قضا نہ چھَنہٕ نمازِ شام گژھان۔ وۄنۍ متعصبانہ زبٲنٮ۪ن پٮ۪ٹھ چھُ گوٚمُت، ہے، ژےٚ، آ، اولِ وقت گژھِ، نہ کہِ قضا گژھِ، قضا چھَنہٕ گژھان۔ متاسفانہ یِم فکرِ گژھِ ترُن، قضا کیٛاہ گوٚو تہٕ اولِ وقت کیٛاہ گوٚو۔ اولِ وقتس ہیٚکہِ نمازِ شامس ژیر، مگر قضا چھَنہٕ گژھان۔ 12 بجن تام چھِ ادا نمازِ شام تہِ تہٕ نمازِ خۄفتن۔ مگر 12 بجہِ پتہٕ چھِ علماء لیکھان، اگر وۄنۍ کٲنٛسہِ عذرِ شرعی اوس، یہِ اوس دِلہِ اوس، جوٚمہِ اوس، یہِ ووت ژیٖرۍ، یہِ ووت 2 بجہِ رٲژ، یہِ پٔرِن نمازِ شام خۄفتن، مگر نہ کٔرِن قضہٕچی نیت، نہ چھِ أمِس ادہٕچی نیت۔ مطلق نمازِ شام پر قربتین للہ، اتھ نہ چھِ ادہٕچی نیت، نہ چھِ قضہٕچی نیت۔ یعنی یوٗت چھُ اَسہِ اسلامن ہوومُت۔ مگر یہِ ماہِ مبارک رمضان، اتھ دوٚپُن بانگہِ برونٛہہ گژھِ انسانن 5 منٹ آسُن امساک کوٚرمُت تا آذانِ مغربس تام۔ توے چھُ افضل ترین افطار کرُن نمازِ شام پٔرِتھ۔ کیازِ انسانس چھُ یقین گژھان، ہاں، میانہِ روزٕ 1 منٹہٕ سۭتۍ ہیٚکہِ روزٕ دۄہ گٔژھِتھ، 1 منٹہٕ سۭتۍ۔ اگر 1 منٹ، اگر بانگ گٔے، اللہ اکبر گوٚو، اگر ژۄچہِ کھنٛڈ ٲسٕے ٲسس منٛز، فوراً چھےٚ یہِ نٮ۪بر ژھٕنٕنۍ۔ ژٕ چھُکھ دپان، بانگ حض اوس پران، مےٚ حض چیٚیہِ تریشہِ زٕ گِلاس، یہِ مۄکلیو اَمے ساتہٕ دۄہ۔ ژےٚ ٲسٕے ٲسس منٛز ژۄچہِ کھنٛڈ، ہاں، وۄنۍ کوٚر اللہ اکبر، یہِ چھے فوراً لایِنۍ نٮ۪بر، اگر ہٹہِ بۄن وٲتِس، مۄکلیو چون روزٕ دۄہ۔ یہِ چھُ نظم خداوندِ کریم ہاوان، بہٕ وٕچھِ، یہِ روزیا میٲنِس نظمس تابع کِنہٕ یہِ روزِ میٲنِس نظمس اختلاف کران۔ یہِ چھُ نظم ہاوان، پابندی ہاوان، أکِس انسانس کیُتھ نظم گژھِ آسُن۔ یُس زن دوستدارانِ اہلِ بیت آسہِ، یہِ گژھِ پننِس نظمس، پننِس وقتس قدر قۭمتھ زانُن۔ ولے یتھ نہٕ أسۍ قدر قۭمتھ چھِ زانان، گٲنٛٹہٕ وادن بیٚہوان دُکانن پٮ۪ٹھ، گٲنٛٹہٕ وادن ذِکِر گازن، لُکن ہٕنٛز غیبت کران۔ کیٛاہ کرو؟ متاسفانہ یِمن چیٖزن ہٕنٛز چھِ واریاہ کمی نظرِ گژھان۔ یُس زن أسۍ منظم وٕچھو، أسۍ نو کُنہِ جایہِ سال 2 بجہِ چھِ آسان، 5 بجہِ تہِ چھِ آسان وٕنہِ لوٗکھ۔ ہا نہ حض، تتہِ کتہِ آسہِ؟ اہن، ژےٚ چھُے 2 بجہِ، ژٕ واتہٕ 2 بجہِ۔ متاسفانہ، یعنی وقتس چھُنہٕ کٕہٕنۍ تہِ اسہِ منٛز پابند، یعنی وقت چھُنہٕ اسہِ زونمُت قۭمتھ کینٛہہ، مگر اتھ وقتس ہیٚیو حساب خداے۔ یہِ چھُ امانت الہی، یہِ جوٲنی چھِ امانت، یہِ وقت چھُ اسہِ نِش امانت۔ ولی اتھ امانتس کٔرتو حفاظت، اتھ چھُو پگاہ پیشِ پروردگار جواب دیُن۔ فرماوان، پوٗنٛژِم کیٛاہ سا چھُ روزن ہُنٛد فلسفہٕ؟ پوٗنٛژِم چھُ سلامتی انسانس چھُ خداوند کریم نَیہِ اَکہِ لٹہِ عطا۔ اتھ منٛز چھِ مٲدی سلامتی تہِ، ظٲہری یتھ بدنس تہِ چھُ خداوند کریم سلامتی عطا کران، تہٕ معنوی یعنی روحس تہِ چھُ سلامتی عطا کران۔ یِم چھِ دۄشوے چیٖز۔ ہم چھُ أمۍ سُنٛد ہاضمہٕ، یُس زن کھٮ۪نٕچ جاے چھِ، أمۍ سُنٛد یہِ میادٕ چھُ کٲشِر پٲٹھۍ نَیہِ اَکہِ لٹہِ اوَر ہال گژھان۔ یِتھ پٲٹھۍ تُہۍ گٲڑۍ چھِوَن ؤریَس چلاوان، پتہٕ چھِ گژھان گاڑِ تَتھ ڈَنۍ، گاڑِ گژھان ٹھَنۍ، ہاں، ییٚمہِ ساتہٕ پکان چھِ نا، مگر پتہٕ ییٚلہِ گاڑِ وزیٖر چھُ اتھ دِوان نظرا وظرا، مِستٔرۍ دپان، یتھ حض فلٲنۍ چیٖز خراب، یتھ حض گوٚمُت فلٲنۍ چیٖز، توتہِ حض پیوٚکھ جلدی پایس، نتہٕ حض اوسُے 10-20 ساس کھسان، وۄنۍ حض رۄپیس 200-300 ہتن یہِ چیٖز، کانٛہہ مُشکِل چھُنہٕ۔ یِتھے پٲٹھۍ چھُ خداوند کریم دپان، ہتا مِشیٖنٔری دِژٕے مےٚ، ہاں، ژٕ وٕچھ کم مِشیٖنٔری چھے ژےٚ مےٚ أنٛدرٕ تھایمٕژ۔ اگر دندس ناٹہِ پھٔلِس چھِنہٕ دندٕے پوشان، یِتھے پٲٹھۍ چھُ کھٹہِ بۄن والان أنٛدرٕ تتھ تِم مِشیٖنہٕ، ہاں، تِم تتھ پانے پارٕ پارٕ کران، تٔمِس پتہ کتھ کتھ جایہِ چھُ۔ یہِ کۄس مِشیٖنا خداین تھٲومٕژ، یہِ گژھِ نا انسان وٕچھُن۔ خدا صٲب دپان، أکِس رٮ۪تس دِتہٕ اتھ مِشیٖن تہِ آرام، یہِ کرن بہٕ نَیہِ اَکہِ لٹہِ پننہِ بُزرگی سۭتۍ، پننہِ رحمت، پننہِ مغفرت سۭتۍ اوَر ہال۔ صلوات بٔرِو بر محمد۔ صلی محمد و آل محمد۔ توے چھُ قرآن مجید۔ اللهم صل على محمد وآل۔ آل محمد وعجل فرجهم۔ توے چھُ قرآن مجید ونان، "كلوا واشربوا ولا تسرفوا۔" تلا کھیٚیِو چیٚیِو، یہِ سورُے چھُ مےٚ تُہنٛدے باپتھ پٲدٕ کوٚرمُت۔ کھٮ۪ن تہِ کوٚرمُت تُہنٛدے باپتھ پٲدٕ، چٮ۪ن تہِ کوٚرمُت تُہنٛدے باپتھ پٲدٕ۔ مگر ولا تسرفوا، مگر اسراف مت کر، تِژٕے ہن کھیٚتو یِژھ ہن شوٗبہِ۔ وۄنۍ چھِ توے اسرافس منٛز کۭتیاہ چھِ أسۍ گرفتارِ بنان۔ کرو خاندر تہِ اسراف، کرو نیاز تہِ اسراف، یعنی کانٛہہ رژھا چھنہٕ یتھ منٛز نہٕ أسۍ اسرافس منٛز گرفتارِ بلا چھِ گٔمٕتۍ۔ سعی کرو پنُن پان بچاوو، کیازِ قرآن مجیدٕے چھِ ونان، "إن المبذرين كانوا إخوان الشياطين۔" یِم تہِ اسراف روزن کران، تِم چھِ شیطان سٕنٛدۍ بٲے۔ یِم چھِ پانس ونان، "أسۍ چھِ مومن"، نہ، مومن چھِنہٕ، بلکہ شیطان سٕنٛدۍ بٲے چھِ۔ خداوند کریم چھُ اسراف دپان، "ولا تسرفوا"، اسراف مہٕ کٔرِو۔ پتہٕ آو امام صادق علیہ السلامس یِہوٚے سوال کرنہٕ، "مولا، اسہِ ؤنۍ تو اسراف کیٛاہ گوٚو؟" فرمووُن، "اسراف تہِ ونہٕ بہٕ تہٕ بۄکھُل تہِ ونہٕ بہٕ۔" اتٮ۪تھ ٲس کٲشِر پٲٹھۍ ونو توٚملہٕ مۄچھ نا، امام صادق علیہ السلامن تُج اکھ مُٹھ اکھ، یہِ اتھٕ پھِرُن بیٚیہِ واپس، یہِ پیوٚو سورُے، پتہٕ دوٚپُن، "یہِ گوٚو اسراف۔" بیٛاکھ مۄٹھ تُجِن، کوٚرُن سورُے بنٛد۔ اکھ، یہِ چھُ دٕنن دِوان، اتہِ چھُنہٕ پھوٚل تہِ پتہٕ۔ دوٚپُن، "یہِ گوٚو بۄکھُل، نہ چھُ ہُہ دیٖن، نہ چھُ یہِ دیٖن۔" پتہٕ تُلٕنۍ بیٛاکھ مۄچھ نا، یِم زٲلۍ ترٛٲیِن رسہِ ہنا یَلہٕ، یِتھ پٲٹھۍ دِژٕن دٕنن۔ أڑ ہنا پیٚیہِ پتھر، أڑ ہنا روٗد۔ دوٚپُن، "یہِ گوٚو اسلام، یہِ چھُ دیٖن محمد رسول اللہ۔" أڑ ہنا بٲگراوٕنۍ، أڑ ہنا پانس منٛز صرف۔ صلواتہ پٔرِو برابر۔ صلی علی محمد۔ نہ چھُ اسہِ نِش بۄکھُل کنجوسی کرٕنۍ، نہ چھُ اسہِ نِش اسراف کرُن۔ دۄشوٕنی چیٖزن چھِ مذمت آمٕژ کرنہٕ۔ ممکن چھُ یِہوٚے کنجوسی واتنایہِ انسانس کفرس تام۔ ممکن چھُ یِہوٚے اسراف واتہِ، ییٚلہِ خداین ووٚن، "إن المبذرين كانوا إخوان الشياطين"، یِم زن یہِ ہسا یہِ اسراف کرن وٲلۍ چھِ، یِم چھِ شیطانن ہٕنٛدۍ بٲے۔ بہٕ چھُس دپان، نہ حظ، گرِکۍ ما چھِ مانان؟ ہا، گرِکۍ حظ دپان، یتھ کیٛاہ گژھِ؟ ہا، نہ حظ، توتہِ چھِ 5-10 سِنۍ کرٕنۍ۔ نہ حظ، توتہِ وۄنۍ اگر نہٕ 30 سِنۍ کرو، 14 سِنٮ۪ن چھُنہٕ پرواے کینٛہہ۔ نہ، چلان ما حظ چھُ۔ گوٚو، ژٕ چھُکھ زنانہِ ہٕنٛدِس، گرِکٮ۪ن ہٕنٛدِس وننس پٮ۪ٹھ عمل کران، ولی خدایہِ سٕنٛدِس حُکمس چھُکھ انکار۔ یہِ چھُ حال گوٚمُت سانہِ جامعہ وٕنکیٚنس۔ نہ حظ، چلان ما چلہِ کیٛازِ؟ ییٚلہِ انسانس تگہِ، تیٚلہِ چھُ تگٕنۍ، تیٚلہِ گژھِ حکوٗمت چلاوٕنۍ۔ کیٛازِ خداوند کریم چھُ ونان، "الرجال قوامون علی النساء"، مردن ہٕنٛز حکوٗمت گژھِ آسٕنۍ۔ ولی متاسفانہ اگر نہٕ یوٚٹھ پہمتھ گژھِ، مےٚ چھُنہٕ باسان سانٮ۪ن گرن منٛز چھُ آز کانٛہہ مردٕے نظرِ گژھان یُس حکوٗمت چلایہِ۔ تتہِ چھےٚ سارنٕے زنانن ہٕنٛز حکوٗمت گرن منٛز۔ کیٛاہ کرو، بدقسمتی چھےٚ یِہے۔ اگر مرد آسہِ پٔزۍ پٲٹھۍ، یہِ آسہِ ہے نہٕ احکام الہیَن تحراج کرناوان۔ اگر خداوند کریم ژےٚ ونی شیطان سُنٛد بوے، اتھ ہیٚکیٛاہ مٹٲیِتھ کانٛہہ؟ اگر سٲری لوٗکھ دپان، "آ، سیٚدِ یوسف کیٛاہ سا شِکست لدن کوٚرمُت کیٛاہ اوسُن؟ سِنۍ ہنا ترٛےٚ آسن کَرِمَژ، ژور آسن، أمۍ کیٛاہ اوس کوٚرمُت؟" کھٮ۪تھ تہِ وننے یِم شِکست لد، نہ کھٮ۪تھ تہِ ونن شِکست لد۔ کوٚرُے زیادٕ، پھُٹمُت ہسا، رۄپیو ہسا پھاٹومُت، نہ ہُتھ وار۔ مگر خدا صٲب دپان، اگر یتھ تہِ تہمت دِنے، مےٚ چھِ تگان سۄ مٹاوٕنۍ۔ اگر بہٕ ونے ژٕ چھُکھ شیطان سُنٛد بوے، اگر سٲرٕے کٲینات یی، تتھ مٹٲیی نہٕ پتہٕ۔ مگر متاسفانہ أسۍ چھِ تٔتھۍ پراران، خدا گژھِ نعوذ باللہ اسہِ ونُن، تُہۍ چھِو شیطانن ہٕنٛدۍ بٲے۔ أسۍ چھِ اسرافس منٛز گرفتارِ بلا گٔمٕتۍ، ولی خداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ چھِنہٕ عمل کران۔ کھٮ۪نس منٛز اسراف، چٮ۪نس منٛز اسراف، لباس لاگنس منٛز اسراف، بوٗٹھ بناونس منٛز اسراف، مکانہٕ بناونس منٛز اسراف۔ یِنہٕ تُہۍ دٔپِو اَکوے اسراف چھُ، پرٛٮ۪تھ لحظہٕ چھِ أسۍ اسرافس منٛز گرفتار گٔمٕتۍ۔ مختلف عنوان چھِ اسرافٕکۍ، پرٛٮ۪تھ کُنہِ چیٖزس منٛز چھِ أسۍ اسرافس منٛز گرفتار گٔمٕتۍ۔ خدا صٲب چھِ ونان، "كلوا واشربوا"، تلہ کھیٚیِو چیٚیِو، "ولا تسرفوا"، مگر اسراف مت کٔرۍتو۔ رسول خدا صلی اللہ علیہ وسلم فرموو، "صوموا تصحوا"، ہے تلہ روزٕ تھٲیِو، صحت مند ہا گٔژھِو۔ یوٗت تُہۍ روٗزِو روزٕ تھاوان، تیوٗت روزو بہٕ صحت زیادٕ زیادٕ عطا۔ صلوات پٔرِو۔ توے چھِ وٕنکیٚنٕکۍ یِم زن بٔڑۍ بارٕ مفکر چھِ، ڈاکٹر صٲب چھِ، یِم زن وٕنکیٚنس تحقیق چھِ کران، فرماوان، "البطن ام الامراض"، یہِ شِکم چھُ تمامن مرضن ہُنٛد گڑھ۔ ییٚلہِ انسانن ہۄتھ تھپھ تہِ دِژ، یتھ تھپھ تہِ دِژ، پتہٕ چھُ مختلف بٮ۪مارٮ۪ن منٛز تبدیل۔ نتہٕ چھُ پرٛٮ۪تھ کُنہِ چیٖزس پرہیز۔ اگر ڈاکٹر صٲب چھِ ونان پرہیز، حکیٖم صٲب چھِ ونان پرہیز، تتھ چھُ فوراً پرہیز کران۔ پرہیز یعنی یِہوٚے گوٚو تقویٰ تہٕ پرہیز۔ اگر خداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ تہِ یِتھے پٲٹھۍ آسہٕ ہاکھ، یہِ تٔمۍ ونے یِم ان انجام، تِم آسہٕ ہاکھ انجام انان۔ وَنان، ییٚمہِ نِش تٔمۍ دَپے ژٕ روز پَتھ، تَمہِ نِش آسہٕ پَتھ روزان، سُے گٔیو تقویٰ تہٕ پرہیزگٲری۔ کُلہِ خلاصہٕ چھُ تقویٰ پرہیزگٲری خۄداے سٕنٛدٮ۪ن احکامن پٮ۪ٹھ عمل کرٕنۍ، ییٚمہِ نِش خۄدایَن منع کوٚر، تَمہِ نِش پنُن پان دوٗر تھاوُن۔ بسم اللہ الرحمن الرحیم۔ قل هو الله احد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا احد۔ اللهم صل على محمد امام بارس منٛز یِہنٛدٮ۪ن امواتن تہٕ میانٮ۪ن امواتن ہٕنٛدِس ناوس پٮ۪ٹھ۔ بیٚیہِ چھُ عٲلی جناب برونٛہہ کنہِ أمۍ سٕنٛدِ صحتہٕ سلامت موٗجوٗب، بیٚیہِ رہبر سٕنٛدِ صحتہٕ سلامت موٗجوٗب آوازِ بلند صلوات۔ صل على محمد وآل محمد وعجل فرجهم۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. وصل على أمير المؤمنين علي بن أبي طالب، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على فاطمة الزهراء سيدة النساء العالمين. اللهم صل على محمد وآل محمد وعجل فرجهم. وصل على حسن بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على حسين بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن الحسين، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على جعفر بن محمد، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على موسى بن جعفر، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن موسى، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على محمد بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على علي بن محمد، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على حسن بن علي، إمام المؤمنين ووارث المرسلين وحجة رب العالمين، وصل على قائم الحجة ابن الحسن، إمام المؤمنين ووارث المرسلين وحجة رب العالمين. اللهم صل على محمد وآل محمد وعجل فرجهم. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة. وعجل فرجهم۔ أوصيكم بتقوى الله۔ بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ تۄہہِ سارنٕے عزیٖزن، بُزرگن مودبانہ عرض کران، تقویٰ تہٕ پرہیزگٲری کٔرِو پانس منٛز پٲدٕ۔ خۄدایس کھوٗژِو، تِم گۄناہ متہٕ کٔرۍتو یِمو سۭتۍ انسان خۄداے سٕنٛدِ رحمت نِش چھُ دوٗر گژھان۔ پننِس پانس تہِ چھُس یِہوٚے وصیت تہٕ نصیحت کران کہِ گۄناہو نِش روزو أسۍ سٲری پتھ۔ رژھِ ہنا کٔرِو چیٖرٕے چیٖرٕے پہمتھ، کیٛاہ کرو، جایہِ ہٕنٛز چھِ تنگی گژھان ماہِ مبارک رمضان، أتھۍ چھِ ونان برکت۔ ہاں، برکت گٔے یِہوٚے، یعنی وٕچھِو تُہۍ آز اجتمٲعی، ہاں، یہِ چھِ اَکہِ قٕسمٕچ برکت۔ وۄنۍ کٔرِو رژھِ ہنا رژھِ ہنا، جایہِ رژھِ ہنا، ہُررٲیِو توتہِ نفر زٕ ژور، ما ہُرن بیٚیہِ جایہِ منٛز، کیٛاہ کرو، مُشکلات چھِ تہٕ خۄدا پھۄلرٲینو، حضرت زہرا روٗزنو رٲضی انشاءاللہ۔ یتھ چھُ آز جامع مسجدِ ہُنٛد انشاءاللہ یُس تُہۍ دِوان چھُو، یَوٕ تہِ کوٚرُم عرض، خۄدا پھۄلرٲینو، حضرت زہرا روٗزنو رٲضی انشاءاللہ۔ تُہی چھُو یِمن فقیٖرن، مسکیٖنن، یُس زن یَوٕ تہِ پٔتمہِ لٹہِ ووٚنُم، 6 لچھ تہٕ کۭتۍ تام ساس رۄپیہِ چھُو تُہنٛدے یِمو 10 10 20 20 رۄپیو سۭتۍ جمع گژھان تہٕ پننہِ باپتھ چھُو صدقے جٲریہ تھوٚومُت۔ انشاءاللہ سعی کٔرِو، یتھ منٛز چھُ خۄداوندِ کریٖم زیادٕ زیادٕ اجر دِوان۔ یوٗت یتھ منٛز روٗزِو بٲگراوان، تیوٗت چھُ زیادٕ خۄداوندِ کریٖم۔ اگر تُہۍ آز مستحب کانٛہہ کٲم انجام دِیِو نا، وٲجِب کامٮ۪ن ہُنٛد ثواب چھُ خۄداوندِ کریٖم عطا کران، یہِ زن رٮ۪وایتن منٛز نظرِ چھُ گژھان۔ اگر مستحب صدقہٕ دِیِو، وٲجِب صدقُک اجر چھُ خۄدا صٲب دِوان۔ اگر وٲجِب صدقات دِیِو، تتھ چھُ خۄداوندِ کریٖم 70 گنہٕ تۄہہِ واپس اجر عطا۔ یہِ چھُ خۄداوندِ کریٖم سٕنٛز یتھ رٮ۪تس منٛز رحمت تہٕ برکت۔ مہربٲنی کٔرِتھ کٔرۍتو خاموش، اَہن سا، اتھ کیٛاہ کرو؟ یہِ چھےٚ جایہِ ہٕنٛز تنگی، کرٛیکھ کرٛیکھ کرنہٕ سۭتۍ گژھِ نہٕ اتہِ کینٛہہ۔ جاے حظ چھےٚ ہیٚرِ تہٕ تتہِ تہِ آسہِ پوٗرٕ گٔمٕژ، تتہِ تہِ کتہِ روزن پوٗرٕ گژھنٕے۔ انشاءاللہ اگر دپان ہیٚرِ تہِ چھےٚ ییٚمہِ طرفہٕ جاے، اگر امہِ طرفہٕ تہِ کھسن، کوٗشش کرن انشاءاللہ۔ دوٚیِم جناب چھُ بیٛاکھ برنامہ یُس زن لایبریری والیو چھُ ییٚتہِ تھوٚومُت، آز پیشنہٕ پتہٕ 2:30 بجہِ پتہٕ چھُ اتہِ کینٛہہ استاد یِم زن سٮ۪ٹھاہ تھٔدۍ استاد چھِ، یِمو زن برنامہٕ چھُ تھوٚومُت 2:30 بجہِ پتہٕ، یہِ ہسا یہِ سورہ لقمان، قرآن چہِ امہِ سوٗرُک تفسیٖر کرن وول چھُ حجت الاسلام آغا سید علی لیاقت صٲب، یُس زن سٮ۪ٹھاہ تھوٚد فٲضِل تہِ چھُ، عٲلِم تہِ چھُ، صاحبِ تقویٰ تہِ چھُ، ساس درجہِ میانہِ کھۄتہٕ بہتر، بیٚیہِ فصیح تہٕ بلاغت تہِ چھَس اصل، کلام کرنُک انداز تہِ چھُس اصل۔ انشاءاللہ جوانن بزرگن یِمن توفیق میلہِ، سعی کرن آز 2:30 بجہِ پٮ۪ٹھ تا 4:45 تانٮ۪تھ چھِ اتہِ زٕ استاد، اکھ چھُ لیاقت صٲب، مدظلہ العالی، بیٚیہِ چھُ مولانا علی محمد پرہ صٲب۔ انشاءاللہ یِمن دۄشوٕنی استادن نِش کرن استفادٕ۔ اکھ چھُ سورہ لقمانُک تفسیٖر ونن وول، تمہِ پتہٕ چھُ انسانس یِم زن کمالات گژھن آسٕنۍ، تِمن ہٕنٛز باوتھ کرِ جناب حجت الاسلام مولانا علی محمد پرہ صٲب۔ یِتھے پٲٹھۍ چھُ بیٛاکھ جمعہ تہِ، یِتھے پٲٹھۍ یِم ژۄشوٕنۍ جمعہن چھِ یِمو برنامہ ریزی کٔرمٕژ۔ دوٚیمِس جمعہس پٮ۪ٹھ یُس زن یِنہٕ وول جمعہ چھُ، سُہ چھُ نٔیِم واتان۔ تمہِ دۄہ آسہِ جناب حجت الاسلام آغا سید محمد رضوی صٲب، یِم زن سورہ واقعُک تفسیٖر روزن کران، تہٕ بیٚیہِ چھُ تمہِ دۄہ حجت الاسلام والمسلمین آغا سید علی مرتضیٰ، مدظلہ العالی، ییٚمِس زن حقیقت توبہ تہٕ استغفار ونہِ، کیازِ ماہِ مبارک رمضانٕے چھُ توبہٕ تہٕ استغفارُک رٮ۪تھ۔ پتہٕ چھُ بیٛاکھ جمعہ یِمو تھوٚومُت، یہِ ہسا یہِ جناب مولانا مقبول صٲب قمی، تہٕ تٔمِس چھُ معیارِ اُمتس کیُتھ گژھِ سرپرست آسُن۔ تہٕ تَمہِ پتہٕ چھُ تٔمِس سۭتۍ مولانا حجت الاسلام مولانا گلزار صٲب، ییٚمِس زن صفاتِ مومنین متقین چھِ بیان کرٕنۍ، أکِس مومنس منٛز کم صفت گژھن آسٕنۍ۔ پتہٕ چھُ ٲخری جمعہ مولانا حجت الاسلام مولانا شبیر حسین صوفی صٲب، ییٚمِس زن سورہ توحیدُک تفسیٖر آسہِ کرُن، تہٕ تٔمِس سۭتۍ چھُ حجت الاسلام والمسلمین مولانا بلال علی ڈار صٲب، یُس زن مستحقیٖنن ہٕنٛز باوتھ کرِ، مستحق کُس گژھِ، کٔمِس لگہِ زکوٰۃ، کٔمِس لگہِ نہٕ زکوٰۃ۔ انشاءاللہ یِم چھِ سٲری أکِس انسان سٕنٛدِ باپتھ ضروٗریاتِ زندگی۔ زندگی ہٕنٛدۍ مسٲیِل، سۄے کرن یِمن مسٲیلن پٮ۪ٹھ کرن تِم غور فکر، یِمن کلاسو نِش کرن استفادٕ، تاکہِ سٲنِس علمس منٛز بڑِ۔ امہِ علمہٕ بڑنہٕ سۭتۍ چھِ سٲنۍ زندگی تہِ بدلان، سٲنۍ فکر تہِ بدلان، گۄناہو نِش تہِ چھُ انسان محفوظ روزان۔ حضرت انسانس پٮ۪ٹھ کیٛاہ ذمہٕ دٲری چھِ وۄنۍ؟ یتھ ماہِ مبارک، اکھ خلاصہٕ کرو بیان۔ اکھ چھُ یتھ ماہِ مبارک رمضانس منٛز قرآنٕچ تلاوت کرٕنۍ۔ کیازِ قرآن مجیدن فرمو، "شهر رمضان الذي أنزل فيه القرآن"۔ یہِ ہسا چھُ سُہ ماہِ مبارک رمضان یتھ منٛز قرآن خداین نٲزِل کوٚر۔ گوٚو، اگر یہِ قرآن نٲزِل کرنُک رٮ۪تھ چھُ، یتھ چھِ ونان ربیع قرآن، یعنی بہار قرآن۔ گوٚو، قرآن، توے چھُ یِمو تہِ بُزرگوارو برنامہٕ تھوٚومُت، قرآن چٮ۪نٕے آین گژھِ تفسیٖر گژھُن، أکِس مومنس گژھِ فکرِ ترُن کہِ قرآن کیٛاہ کرنہٕ چھُ اَسہِ آمُت۔ قرآن چھَنہٕ تلاوت کرنٕے یٲژ، بلکہِ قرآن چھِ انسان سٲزی، یہِ چھُ انسٲنی کمالات انسانس عطا کران، مگر تمے ساتہٕ ییٚلہِ یہِ فکر ترٮ۪س، بہٕ کیٛاہ چھُس پران، بہٕ کیٛاہ چھُس تلاوت کران۔ کانٛہہ دپہِ، مےٚ نہ حظ فکرے تران، کانٛہہ مشکل چھُنہٕ، مگر تلاوت کرٕنۍ چھَنہٕ بیکار کینٛہہ، تتھ چھُ پنُن اکھ فٲیدٕ، تتھ چھُ پنُن اکھ، امہِ سۭتۍ چھُ انسانس سکوٗن میلان، امہِ سۭتۍ چھُ انسان سُنٛد سُہ کرٛیٚہنیار دِلُک ژلان۔ بالخصوص یُس زن بغض چھُ، غیبت چھِ، حسد چھُ، تتھ چھُ یہِ وارٕ وارٕ کرٛیٚہنیار دوٗر کران، أمۍ سٕنٛدِ دِلہٕ پٮ۪ٹھ چھُ نوٗرٲنیت ظٲہِر گژھان، أمۍ سٕنٛز چشمہٕ چھِ نوٗرٲنی گژھان، أمۍ سٕنٛدۍ کن چھِنہٕ پتہٕ غیبت بوزنہٕ خٲطرٕ تیار روزان، أمۍ سٕنٛز زبان چھَنہٕ پتہٕ غیبت کرنہٕ خٲطرٕ تیار گژھان، ییٚمہِ ساتہٕ یہِ اتھ قرآنٕچ تلاوت چھُ کران۔ توے فرموو حضرت امام محمد باقر علیہ السلام، "لكل شيء ربيع"، پرٛٮ۪تھ چیٖزٕ باپتھ چھُ اکھ بہار آسان، ربیع، "وربيع القرآن شهر رمضان"، یہِ ماہِ مبارک رمضان چھُ بہارِ قرآن، یوٗت نہٕ تیوٗت روٗزِو قرآنٕچ تلاوت کران۔ روایت اوسُس پران، اہلِ بیتِ اطہار ٲسۍ اکثر یتھ ماہِ مبارک رمضانس منٛز 40 ختمِ قرآن کران۔ تُہۍ کٔرِو انداز، یعنی دۄہس ٲسۍ تِم ڈۄڈ ختمِ قرآن، تقریباً سواد ختمِ قرآن کران۔ یعنی اگر 30 دۄہن مانو 30 ختمِ قرآن، یعنی 40 ختمِ، یعنی پرٛٮ۪تھ دۄہ ٲسۍ تِم اکھ قرآن تہٕ بیٚیہِ ٲسۍ اکھ رُبوع، یعنی ژوٗرِم حصہٕ قرآنُک ٲسۍ تِم پرٛٮ۪تھ دۄہس منٛز ادا کران۔ ادے ٲسۍ اہلِ بیت 40 لٹہِ۔ حتیٰ أسۍ نِمو نہٕ پننہِ زندگی منٛز، نِمو نہٕ أسۍ اہلِ بیت، أسۍ وٕچھو امام خمینی۔ امام خمینی تہِ اوس پرٛٮ۪تھ ماہِ مبارک رمضان منٛز 10 ختمِ قرآن، ییٖژ ذمہٕ دٲری آسنہٕ پتہٕ توتہِ اوس 10 ختمِ قرآن کران۔ حتیٰ سٲنۍ مٲلۍ بُزرگ یِم زن علماء گُزرے، تِم تہِ ٲسۍ 8، 9، 10 ختمِ قرآن کران ماہِ مبارک۔ أسۍ چھِنہٕ ہٮ۪کان اکھ تہِ کٔرِتھ، أسۍ چھِ پران ڈۄڈ ورق، بس تھٔکۍ، زن چھِ آسان پھٕٹِتھ پیمٕتۍ۔ یہِ چھِ سۄ کِتاب یتھ رٮ۪تس منٛز گوٚژھ امیُک بہار آسُن۔ بیٚیہِ چھُسو تۄہہِ سارنٕے مودبانہٕ گُزٲرِش کران، یِم تہِ قرآن پرن وٲلۍ آسن، اکھ ختمِ قرآن کٔرۍزیو اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ، یا امام زمانس کٔرۍزیو ہدیہِ۔ تِمن چھنہٕ سٲنۍ ضروٗرت۔ تُہۍ وٕچھزیو تُہنٛز زندگی کِتھ پٲٹھۍ بدلہِ، کِتھ پٲٹھۍ چھُ پتہٕ اہلِ بیت اورٕ واپس امیُک اجر عطا۔ دپان، أمۍ ہا دیُت یوٗت، ہا چھُ یہِ فقیٖر مطلق، تمہِ پتہٕ تہِ دوٚپُن، نہ، گۄڈٕ کرٕ بہٕ اہلِ بیتن یہِ ہدیہِ۔ اہلِ بیت چھِ یِتھی یِتھی پتہٕ ساس گنہٕ اسہِ واپس عطا۔ مگر یہِ گژھِ نا انسانس تگُن یتھ منٛز۔ اکھ ختمِ قرآن اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ یا امام زمان علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ یا 14 ماس، ییٚمِس تہِ خۄش گژھیو تۄہہِ، ؤلِو سَے کٔرۍزیو اکھ ختمِ قرآن۔ تُہۍ وٕچھزیو یتھ ؤریس منٛز یِم تہِ یہِ اکھ ختمِ قرآن اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ سوزن، تُہۍ وٕچھزیو تُہنٛزِ زندگی منٛز گژھیا یتھ ؤریس منٛز آسٲیِش، تُہنٛز زندگی بدلیا، تُہنٛز زندگی مشکلات کۭتیاہ روزن حل گژھان۔ مگر انسانس گژھِ باور آسُن، یقین آسُن، ییٚلہِ بہٕ کانٛہہ معاملہٕ کرٕ اہلِ بیتن سۭتۍ، اہلِ بیت چھِنہٕ یژھان کٲنٛسہِ ہٕنٛز مِنت، بلکہِ اہلِ بیتنٕے ہٕنٛز مِنت چھِ اسہِ وِزِ وِزِ اسہِ مخلوقاتن پٮ۪ٹھ۔ چاہے سَے کرو یِم فٲیدٕ تُلو یتھ ماہِ مبارک رمضانس منٛز۔ اکھ کرو تلاوت، بیٚیہِ آسو اتھ تلاوت کرنس فکر کران۔ اکھ صفہٕ نہ رٔٹ، پتہٕ وٕچھو أسۍ کیٛاہ چھِ پران۔ آز چھُ اردوٗوس منٛز ترجمہٕ، ہندیَس منٛز ترجمہٕ، کٲشرِس منٛز ترجمہٕ، یتھ زبٲنۍ منٛز تُہۍ یژھِو، تتھ زبٲنۍ منٛز چھُو تۄہہِ نظرِ گژھان آز قرآنس ترجمہٕ۔ تُہۍ ہیٚکِو آز سمجھِتھ۔ تُہۍ چھِو دپان، نہ سا، مےٚ نہ حظ چھِی نہٕ عربی فکرِ تران، انگریزی چھِی فکرِ تران، انگریزی زبٲنۍ منٛز وٕچھ امیُک ترجمہٕ کیٛاہ چھُ، اردوٗوس منٛز وٕچھ، فارسیَس منٛز وٕچھ، ہندیَس منٛز، یتھ زبٲنۍ منٛز ژےٚ پانس چھِ یہِ ہسا یہِ دسترس، تتھ زبٲنۍ منٛز چھِ ژےٚ وٕنکیٚنس قرآن بازرس منٛز پرٛٮ۪تھ جایہِ میسر۔ چٲنۍ حجت چھے تمام گژھان۔ ژٕ زن دپہکھ پگاہ، مےٚ نہ حظ توٚر نہٕ فکرِ، خۄدا صٲب دپی، اہن ژےٚ ترجمہٕ تہِ اوسُے، ترجمہٕ سۭتۍ دیٖزِ ہے نظر، ژٕ کیٛاہ چھُکھ پران۔ ییٚلہِ ژٕ ترجمہٕ پرکھ، پتہٕ وٕچھکھ ژٕ خۄداوندِ کریٖمس سۭتۍ کِتھ پٲٹھۍ چھُس بہٕ کلام کران تہٕ خۄداوندِ کریٖم کِتھ پٲٹھۍ چھُ میانٮ۪ن سارنٕے کتھن سمجھان تہٕ میانٮ۪ن کتھن جواب تہِ عطا۔ صلواتہ پٔرِو فرمان۔ ترٛیٚیِم ذمہٕ۔ ذمہٕ دٲری چھِ یتھ منٛز عمل کرٕنۍ، یوٗت نہٕ تیوٗت گژھِ انسان عمل کرُن۔ مثلاً نٮ۪ماز چھِ أسۍ ادا کران، اتھ نٮ۪مازِ چھُ آز، اسہِ چھِ یتھ رٮ۪تس منٛز 1000 رکعت نٮ۪ماز ادا کرُن، 1000 رکعت، یعنی پرٛٮ۪تھ شبس منٛز چھِ یعنی انسانس الگ الگ نٮ۪ماز، یعنی اہلِ بیتو چھِ پتہٕ تقسیٖم بندی کٔرمٕژ۔ 20مِس تانٮ۪تھ چھِ لیچھمٕژ 20 20 رکٲژ، نٮ۪مازِ شام پتہٕ ٲٹھ رکٲژ، نٮ۪مازِ خۄفتن پتہٕ 12 12 رکٲژ۔ یِم چھکھ لیچھمٕژ کوٚت تانٮ۪تھ؟ یِم چھِ جناب عٲلی 20مِس تانٮ۪تھ، یِم چھِ واتان 400 رکٲژ۔ ترٛٮ۪ن شبن چھِ واتان 300 رکٲژ، یعنی 21ہِم، 21ہِم تہٕ 23ہِم، 700 رکٲژ۔ کٔژ گٔے؟ ژور ترٛےٚ کوتاہ گٔے؟ 700۔ پتہٕ چھِ ٲخری 10 دۄہن چھِ 30 30 رکٲژ، تِم چھِ واتان 300 رکٲژ۔ یِمے چھِ 700 رکٲژ اہلِ بیتو تھایمَژٕ گٔنٛزرٲیِتھ۔ یُس تہِ یہِ بجا انہِ، اہلِ بیت ٲسۍ أکسٕے راتس منٛز انان 1000 رکعت بجا۔ امیر المومنین اوس گۄڈٕ شبس منٛز، پرٛٮ۪تھ شبس منٛز پران 1000 رکعت۔ امام زین العابدین اوس پرٛٮ۪تھ شبس منٛز 1000 رکعت پران۔ امام حسین اوس پرٛٮ۪تھ شبس منٛز 1000 رکعت پران۔ امام محمد باقر اوس پرٛٮ۪تھ شبس منٛز 1000 رکعت پران۔ امام رضا اوس پرٛٮ۪تھ شبس منٛز 1000 1000 رکعت نماز ادا۔ بیٚیہِ چھُ یتھ یِمن مستحب نمازن یہِ فٲیدٕ، یعنی اگر أسۍ وٲجب نماز چھِ پران، اتھ چھُ الگ اجر، مستحب نمازن چھُ الگ اجر۔ مگر اگر آز أسۍ مستحب نماز چھِ پران، پیغمبرن فرموو، خداوند کریمن چھُ یوٗت دستارخوان ترٛوومُت، دوٚپُن، یۄس تہِ یہِ مستحب نمازا بجا انن، اتھ دِمکھ باقین دۄہن ہٕنٛدٮ۪ن وٲجب نمازن ہُنٛد اجر روزکھ عطا۔ یا رسول اللہ، لوٚگ یہِ حض میون زُو فدا، وٲجبس کیٛاہ دِیہِ؟ دوٚپُن، وٲجبس یُس بہٕ اجر اوسُس دِوان، تتھ دِمہٕ بہٕ 70 وٲجبن ہُنٛد اجر روزس عطا۔ صلی علی محمد۔ تُہۍ کٔرِو انداز، آز کوتاہ چھُ یہِ رحمتُک دروازٕ یَلہٕ۔ خدا صٲب چھِ دَپان، اگر ژٕ اکھ آیت تلاوت کرکھ، اکہِ ختمِ قرآنُک اجر روزے نامۂ اعمالس عطا۔ قرآنِ مجیدس منٛز چھِ 3,23,000 حرف۔ 3,23,000 حرف چھِ کُلہِ قرآنس منٛز، یہِ زن رٮ۪وایتن منٛز نظر چھُ گژھان از اہلِ بیت علیہ السلام والسلام۔ امام صادق علیہ السلام فرمان، یُس تہِ یتھ رٮ۪تس منٛز صرف پرِ بسم اللہ الرحمن الرحیم، یُتُے تہِ پرِ، خداوند کریم چھُ اتھ بسم اللہ الرحمن أکِس آیہِ چھُس ختمِ قرآنُک اجر نامۂ اعمالس عطا۔ اگر وۄنۍ ژٕ سورہ قل هو اللہ احدٕچ تلاوت کر، یِم چھِ پانٛژھ آیہِ۔ خداوند کریم چھِ پرٛٮ۪تھ سورہ قل هو اللہ احدس، یُس زن یِم پانٛژھ آیہِ چھُکھ تلاوت کران، پانٛژن ختمِ قرآنن ہُنٛد اجر چھُ خداوند کریم نامۂ اعمالس عطا۔ محمد، یہِ چھُ خداوند کریم ہاوان پنُن جواد آسُن، سخی آسُن۔ دپان، وٕچھِو بہٕ کوتاہ سخی چھُس، بہٕ چھُس یژھان تُہۍ فقیٖر گٔژھِو امہِ نِش کینٛژھا فٲیدٕ حٲصِل۔ ولی متاسفانہ أسۍ چھِ کم لطفی کران، أسۍ چھِ کم پہمتھ عمل کران۔ سعی کرو، یس نہٕ یاد آسہِ، انا انزلنا پٔرِن 1000 لٹہِ۔ 1000 لٹہِ چھُ یتھ رٮ۪تس منٛز انا انزلنا پرنُک تاکید آمُت کرنہٕ، دعا پرنٕکۍ حد کھۄتہٕ زیادٕ رٮ۪وایت چھِ، دعا کٔرِو، کیازِ پیغمبر و دعاؤکم مستجاب، یُس تہِ ژٕ دعا روزکھ کران، سُہ روزی خداوند کریم ژےٚ عطا کران۔ سعی کرو، دعا کرو، نماز پرو، روزٕ تھاوو، قرآنٕچ تلاوت کرو، فقیرن تہٕ مسکینن، بیٚیہِ کیٛاہ کرو؟ دعایہِ سحر روزو پران، دعایہِ افتتاح روزو پران، دعایہِ ابو حمزہ ثمالی روزو ادا کران، نمازِ شب، شبِ قدر باپتھ روزو پنُن پان آمادٕ کران، کیازِ پرٛٮ۪تھ چیٖزس چھُ دِل آسان۔ قرآنُک دِل چھُ سورہ یاسین، سورہ یاسینُک دِل چھُ سلام قولا من رب رحیم۔ توے چھُس دۄیہِ ترٛےٚ لٹہِ تہِ ونان، سُہ چھُ دِل، دِلس ییٚلہِ انسانس ونہِ تہٕ ونہِ، کینٛہہ نتہٕ کینٛہہ چھُ تورٕ پتہٕ حٲصِل انسانس خداوند کریم عطا۔ کوٗشش کرو، ییٚمہِ ماہِ رمضانُک دِل چھُ ماہِ شبِ قدر۔ سعی کرو، ییٚمہِ باپتھ روزو تیٲری کران، یہِ شبِ قدر گژھِ أسۍ ہٮ۪کٕنۍ درک کٔرِتھ۔ ییٚمہِ ساتہٕ أزکہِ پٮ۪ٹھے أسۍ روزو خدایس سۭتۍ توسل کران اہلِ بیتن ہٕنٛدِ ذٔریعہٕ، انشاءاللہ شبِ قدر تہِ گژھِ سانہِ باپتھ درک۔ دعایہِ جوشِ کبیر چھِ یتھ رٮ۪تس منٛز تلاوت کرٕنۍ۔ ٲخری شبن، پرٛٮ۪تھ دۄہس چھُ پنُن پنُن دعا، پرٛٮ۪تھ شبس چھُ پنُن پنُن دعا۔ بیٚیہِ چھُ یتھ رٮ۪تس منٛز اسہِ صلہ رحم کرُن اکھ أکِس پٮ۪ٹھ، لُکن ہٕنٛدۍ حاجت بجا انٕنۍ، یتیٖمن تہٕ مسکیٖنن پٮ۪ٹھ رحم کرُن، نیک اخلاق پٲدٕ کرٕنۍ۔ بیٚیہِ چھُ گۄنہو نِش پنُن پان بچاوُن، غیبتہٕ نِش پرہیز کرُن، تہٕ بیٚیہِ کیٛاہ سا چھُ توبہٕ تہٕ استغفار کرٕنۍ۔ بیٚیہِ چھُ آمر بالمعروف و نہی عن المنکر۔ بیٚیہِ چھِ افطٲری دِنس منٛز کوٗشِش کرٕنۍ یوٗت نہٕ تیوٗت، کیازِ یہِ چھُ مسابقہٕ، یہِ چھُ مُقابلہٕ۔ أسۍ وٕچھو کُس کتھ منٛز گژھِ کامیاب، افطار دِنس منٛز کُس لبہِ سبقت، کُس گژھِ تتھ منٛز فرسٹ پوزیشن، قرآن پرنس منٛز کُس نی فرسٹ پوزیشن، نماز پرنس منٛز کُس نی فرسٹ پوزیشن، صدقات دِنس منٛز کُس نی فرسٹ پوزیشن، قرآن تلاوت کرنس منٛز، دعا، پرٛٮ۪تھ کُنہِ منٛز چھُ مسابقہٕ امام حسن عسکری۔ انشاءاللہ اگر قسمتس اوس کُنہِ ساتہٕ، بیٚیہِ کرو اتھ پٮ۪ٹھ بحث۔ ساروی کھۄتہٕ چھُ امام زمان علیہ السلام، یہِ نہٕ مٔشرٲوُن۔ امام زمان سُنٛد دعا یہِ ہمیشہِ وۄتھنس منٛز، بیہنس منٛز، ییٚمہِ ساتہٕ تہِ افطار ٲسِو کران، تمہِ ساتہٕ گژھِ گۄڈٕ امام زمان سٕنٛدِ باپتھ دعا کرُن۔ سحرس ؤتھِو تہٕ امام زمان سٕنٛدِ باپتھ دعا کرُن۔ ییٚمہِ ساتہٕ تھوٚد بِہِو، تمہِ ساتہٕ۔ بیٛاکھ مُشکلہ چھُ یتھ منٛز انشاءاللہ، کیازِ یتھ بوٗزُم تحصیلس چھُ یِمو یوٚژھمُت حکوٗمتن یہِ ہسا کھارون ہیوٚر پہمتھ۔ بہٕ چھُس مودبانہٕ حکوٗمتس گُزٲرِش کران، یُس زن تحصیل، یہِ گوٚژھ مرکزسٕے منٛز آسُن، ماگمسٕے منٛز آسُن، یہِ گوٚژھ نہٕ ماگمہٕ نٮ۪بر آسُن کینٛہہ۔ پتہٕ چھنہٕ سۄ اہمیت روزان۔ اگر ماگمہٕ کٮ۪ن بُزرگوارن جاے چھےٚ، کُنہِ جایہِ گاسہٕ چرٲے چھےٚ، یِمن کرن نشانہٕ دِہی، دپنکھ یُس زن ٹاونس سۭتۍ آسہِ بہتریٖن جاے ہنا، تتٮ۪تھ اگر یہِ تحصیل بناون بہتر گژھِ۔ کیازِ یُس زن پتہٕ گامہٕ نٮ۪بر، شہرٕ نٮ۪بر چھُ گژھان، تہٕ تمہِ سۭتۍ چھُ پتہٕ سُہ لذت روزان کینٛہہ۔ کیازِ اتٮ۪تھ چھُ اکھ پنٕنۍ اکھ، کٲشِر پٲٹھۍ ونو، خصوٗصیت آسان۔ بہٕ چھُس مودبان گُزٲرِش کران حکوٗمتس، تِم کرن سۄ جاے مُقرر ییٚتٮ۪تھ لُکن آرام واتہِ، نہ کہِ لُکن گژھِ اذیت آزار واتُن، بلکہِ ییٚتٮ۪تھ سٲری ہٮ۪کن، لۄکُٹ تہِ ہیٚکہِ وٲتِتھ، بوٚڑ تہِ ہیٚکہِ وٲتِتھ، زنان تہِ ہیٚکہِ وٲتِتھ، مرد تہِ ہیٚکہِ وٲتِتھ۔ کیازِ تحصیلس سۭتۍ چھےٚ تمامن کٲم، لۄکٹِس کیو بٔڑِس، زنانہِ کیو مردن، یِمن گوٚژھ نہٕ اذیت آزار واتُن، یِمن گٔژھ نہٕ پتہٕ پیٚنۍ بیٚیہِ گٲڑۍ کرٕنۍ، ہاں، وۄنۍ حظ گژھُن چھُ اَسہِ تحصیل۔ یہِ گوٚژھ تتٮ۪تھ روزُن، ییٚتٮ۪تھ یِم پیادٕ تہِ ہٮ۪کہٕ ہن یِتھ، ییٚتٮ۪تھ یِمن ہِنٛدۍ مُشکلات ہٮ۪کہٕ ہن حل گٔژھِتھ۔ یہِ چھم بیٛاکھ گُزٲرِش۔ بیٛاکھ مودبان چھم گُزٲرِش، یہِ چھےٚ لۄکٕٹ مۄکٕٹ اکھ کِتاب روزن متعلق مےٚ۔ یِم ٲسۍ مےٚ 2000 پٔتمہِ لٹہِ چھاپ کٔرمٕتۍ۔ خبر پرُس تہِ مےٚ آسان مےٚ سوٗزمٕتۍ کینٛہہ۔ امہِ منٛز چھِ کِتابہٕ 100، 150 ما آسہِ وۄنۍ موجوٗد۔ اگر کٲنٛسہِ ضروٗرت آسہِ، یہِ چھِ 100 رۄپیَس۔ اتھ منٛز چھِ تمام یِم مسٲیِل روزن ہٕنٛدۍ چھِ، یِم زن تمام اتہِ چھِ، اتھ کٔژ قٕسمہٕ چھِ اسہِ روزٕ، کمن لُکن پٮ۪ٹھ چھِ روزٕ وٲجِب، کمن پٮ۪ٹھ چھِنہٕ، تِم تمام مسٲیِل، انجیکشن ہٮ۪کوا کٔرِتھ، نہ ہٮ۪کوا کٔرِتھ، کمہِ ساتہٕ چھُ روزٕ بٲطِل، کٔمِس پٮ۪ٹھ چھُ کفارٕ، کٔمِس پٮ۪ٹھ چھُنہٕ کفارٕ، تِم لۄکٕٹۍ تمام مسٲیِل چھِ مےٚ یتھ منٛز جمع کٔرمٕتۍ۔ نون دہن مراجعن ہٕنٛز نظر چھِ مےٚ جمع کٔرمٕژ یتھ منٛز۔ یعنی یہِ چھُنہٕ مےٚ پنُن، یہِ چھُ فقہ۔ یِم چھِ تقریباً 92 صفہٕ۔ 92 صفن پٮ۪ٹھ صرف چھُ روزن ہُنٛدُے یوت بحث۔ یعنی یِم مسٲیِل أکِس مُسلمانس روزن ہٕنٛدِ باپتھ وٲجِب چھِ زانٕنۍ ییٚٹھۍ پوٗٹھۍ، تِم تمام مسٲیِل چھِ مےٚ یتھ منٛز جمع کٔرِتھ۔ اگر کٲنٛسہِ ضروٗرت آسہِ، کِتاب 10، 13 چھِ مےٚ سۭتۍ انِمژٕ، 100 رۄپیہِ دِن، تِم ہٮ۪کن یہِ کِتاب أنِتھ، تاکہِ پننٮ۪ن بچن دِن یاد، پانہٕ زانن یِم مسٲیِل، یِمو سۭتۍ روزٕ کمو سۭتۍ چھِ بٲطِل گژھان، کمو سۭتۍ ہیٚکہِ صحیح گٔژھِتھ، کمہِ سۭتۍ واتہِ اَسہِ فٲیدٕ، زکوٰۃ کۭژاہ چھِ دِنۍ، مُد کیٛاہ گوٚو، کفارٕ کیٛاہ گوٚو، کم کفارٕ چھِ ترٛیٚشوَے دِنۍ کُنہِ ساتہٕ، کُنہِ ساتہٕ چھُ اَکوے کفارٕ دیُن، کُنہِ ساتہٕ چھُنہٕ کفارٕ دیُن، کُنہِ ساتہٕ چھُ مُدُے یوت دیُن، کُنہِ ساتہٕ چھَس یہِ ہسا یہِ قضٲیی یٲژَن کَرٕنۍ۔ یِم تمام مسٲیِل چھِ مےٚ درجہٕ بندی کٔرمٕتۍ بڑٕ آسان طریٖقس منٛز، کیٛازِ توضیح المسٲیِلس منٛز چھِنہٕ سٲری ہٮ۪کان۔ ییٚلہِ توضیح المسٲیِلس منٛز چھُ، یہِ چھُ دٔریاوس منٛز گژھُن، یہِ چھُ دٔریاو منٛز لۄکُٹ مۄکُٹ صرف روزنٕے ہُنٛد یوت بحث کوٚرمُت مےٚ، یِم زن لۄکٕٹۍ لۄکٕٹۍ مسٲیِل، یِم زن ضروٗریاتِ زندگی وٲجِب چھِ انسانس زانٕنۍ روزن ہٕنٛدِ باپتھ، تِم چھِ یتھ کِتابہِ منٛز مےٚ درٕج کٔرمٕتۍ۔ بسم اللہ۔ خدایا، قسم چھِ حضرت زہرا سُنٛد، خدایا، سانٮ۪ن گۄنہن کر تہٕ گُزران۔ پروردگارا، یہِ جماعت رٔچھتن از ہر بلا، از آفات و بلیات تھاوتکھ محفوظ، از شر شیطان تھاوتہٕ محفوظ، از نفس امارہ دِتہٕ نجات، از نارِ جہنم کرتہٕ آزاد، بہشت کرتہٕ روزی، چہردہ معصومین علیہ السلامن ہٕنٛز زیارت تہٕ شفاعت کرتہٕ اسہِ نصیب۔ پروردگارا، بحق فاطمہ زہرا، یِم در نظر بیمار چھِ، گامہٕ شہر بیمار چھِ، ہسپتالن منٛز بیمار چھِ، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھُ التماسِ دعا کوٚرمُت۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کٲمل عطا، در نظر بیمارن تہِ کر شفایہِ کٲمل عطا۔ تِہنٛدے پاس سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا، قرض دارن کر قرض ادا، حج بیت اللہ زیارت چہردہ معصومین علیہ السلام تہٕ وسلام کرتہٕ نصیب۔ پروردگارا، مسافرن ہٕنٛز سفر کٔرزِ بے خطر، زائرن ہٕنٛز زیارت کٔرزِ قبول۔ امہِ سال کِس زراعتس، کارٕبارس، تجارتس کرتہٕ برکت، بے روزگارن کرتہٕ روزگار عطا۔ یِمن نہٕ اولاد، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِتھ کٔرمٕتۍ، تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا۔ سالِ آیندٕ کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت۔ نصرت تہٕ کامیٲبی کرتہٕ عطا۔ حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین علماء دین رٔچھتکھ از ہر بلا۔ روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، قسم چھی حسین زہرا سلام، ظلم ظالم کرتن فنا۔ بالخصوص امریکہ جنایت کار، اسرائیلٕچ حکومت ہٮ۪تھ، اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا، مظلومن کٔرزِ فتح تہٕ نصرت تہٕ کامیٲبی عطا۔ پروردگارا، یِمن شبن منٛز صلحن، شہدان، اولیاء خدا ہٕنٛدٮ۪ن نامۂ اعمال نصیب کرکھ۔ قسم چھی حسین زہرا سُنٛد، تمہِ منٛز کٔرزِ بزرگ ترین حصہٕ سانٮ۪ن نامۂ اعمالن منٛز نصیب۔ پروردگارا، اسہِ کٔرزِ با اہل بیت علیہ السلام تہٕ والسلام ہٕنٛدٮ۪ن تِمن اعمالن منٛز، تِہنٛدٮ۪ن تِمن ثوابن کٔرزِ اسہِ شریک۔ پروردگارا، اسہِ کٔرزِ تِہُنٛد شفاعت نصیب۔ پروردگارا، بحق زہرا، یِم گُزریمٕتۍ ذٲکر زوار، عٲلم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز یِوان ٲسۍ، بوزان ٲسۍ، بوزناوان ٲسۍ، خداے تِم نیٖتکھ پننِس جوار، تِم سٲری کٔرزِ غریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحومین، صاحب نظرن ہٕنٛدۍ اموات تہِ کٔرزٮ۪کھ دٲخل جنت۔ با اہل بیت علیہ السلام تہٕ والسلام کٔرزٮ۪کھ محشور۔ پروردگارا، سون امام کرتن سانہِ عہد ظہور، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ بسم اللہ۔